السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر زعفران فِرنہِ ہٕنٛز ریسِپی۔ واریاہ آسان چھِ یہِ بَناوٕنۍ۔ ویٖڈیو وٕچھزیو اینڈَس تام، بیٚیہِ کٔرۍزیو سون ویٖڈیو لایِک تہٕ چَنَل تہِ کٔرۍزیو سَبسکرایب۔ گۄڈٕنیتھٕے چھِ أسۍ سوٗجۍ نِمٕژ ییٚمہِ لۄکٹہِ کَپہٕ سۭتۍ، بیٚیہِ چھِ أسۍ یِم مِکسٕڈ ڈرٛاے فرٛوٗٹٕس نِمٕتۍ، کاجوٗ، بادام، بیٚیہِ کِشمِش، بیٚیہِ کھوٗپرٕ۔ بیٚیہِ چھِ اَسہِ مین اِنگرٛیٖڈیَنٹ نِمُت زعفران، یَتھ أسۍ کۄنٛگ تہِ وَنان چھِ۔ تہٕ بیٚیہِ چھِ اَسہِ نِمُت کَنڈٮ۪نسٕڈ مِلِک۔ گۄڈٕنیتھٕے چھِ أسۍ دۄدَس کھالان اَصٕل پٲٹھۍ گرٛٮ۪کھ، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ سوٗجۍ کَپ أتھۍ منٛز تہٕ روزوس کَنٹِنیوٗسلی پھیُر دِوان۔ اگر أسۍ چَمچہٕ تھاوو سایڈَس، سوٗجۍ ترٛاووس منٛز، تیٚلہِ بَنَن اَتھ لَمپٕس۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ زعفران دۄد۔ یہِ چھِ أسۍ اَصٕل پٲٹھۍ گرٛٮ۪کومُت یَتھ منٛز دۄدَس منٛز زعفران، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ۔ اَتھ چھِ واریاہ اَصٕل کَلَر نیران، ییٚلہِ یہِ گرٛٮ۪کواوو دۄدَس منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ کھَنٛڈ۔ کھَنٛڈ ییٖژاہ تُہۍ پَنٕنہِ ٹیسٹ اٮ۪کاڈِنٛگ کوٗتاہ ٲسِو تُہۍ کھٮ۪وان۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ کَنڈٮ۪نسٕڈ مِلِک۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل مَزٕ گژھان فِرِنۍ، کرٛیٖمی ٹٮ۪کسچَر چھِ اَسہِ اَمہِ سۭتۍ یِوان۔ تہٕ بیٚیہِ دِموس کَنٹِنیوٗسلی پھیُر، چَمچہٕ چھِنہٕ اَتھ سایڈَس تھاوُن بِلکُل تہِ کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم ڈرٛاے فرٛوٗٹٕس۔ بیٚیہِ ترٛاووس کھوٗپرٕ، پیٖسِتھ کھوٗپرٕ 2 چَمچہٕ۔ اَمہِ سۭتۍ تہِ چھِ واریاہ اَصٕل مَزٕ یِوان فِرِنۍ۔ یہِ گژھِ ضروٗری ترٛاوُن فِرِنۍ منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم کِشمِش۔ یہِ ترٛاوو أسۍ لاسٹَسٕے۔ وۄنۍ روزوس کَنٹِنیوٗسلی پھیُر دِوان، یوٚتام نہٕ تھوڑا مَٹہِ۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، واریاہ مَزٕ چھِ اَتھ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یَتھ ماہِ مُبارک کِس رٮ۪تَس منٛز۔ بیٚیہِ چھِ واریاہ یوٗنیٖک بَنان یہِ زعفران فِرِنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ کوٗتاہ اَصٕل کَلَر آو، اَتھ کوٗتاہ اَصٕل کرٛیٖمی ٹٮ۪کسچَر چھُ یِوان۔ پٮ۪ٹھٕ ترٛاووس تھوڑا سا کھوٗپرٕ بیٚیہِ پیٖسِتھ۔ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر، بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ کہِ تۄہہِ کیُتھ باسان چھُو سٲنۍ ریسِپیٖز۔ چلو، بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ تام اللہ حافظ، پَنٕنٮ۪ن دُعاہَن منٛز تھٲیزیو ضروٗر یاد۔